اِکوِلیٹرل ٹرٛینٛگل اے بی سی بیٚیہِ چھُ ڈی ییٚکیٛاہ پویِنٹ اورَے دَپان ڈی کِتھ پٲٹھۍ چھُ 1/3 آف بی سی چھا ٹھیٖک بہٕ ترٛاو یَتھ آلٹِچوٗڈ یہِ چھُ پایتھاگورس تھیورم چلاوان بہٕ ترٛاو آلٹِچوٗڈ مگر اَمہِ آلٹِچوٗڈ سۭتۍ وٕچھ بہٕ یَتھ ٹُکرَس تہٕ یَتھ ٹُکرَس گٔیے برابر 2 حِصہٕ یہِ ٹُکرٕ تہٕ یہِ ٹُکرٕ گوٚوا برابر سۄ چھےٚ اَکٲے وَتھ بہٕ کَرٕ یہِ ٹرٛینٛگل تہٕ یہِ ٹرٛینٛگل کانکرنٛٹ اِن ٹرٛینٛگل کُس اکھ نِمن بہٕ یہِ ییٚتٮ۪تھ ترٛوو مےٚ ییٚکیٛاہ یہِ 90 ڈگری چھا ٹھیٖک اے ایم بی بیٚیہِ کُس نِمن اے ایم سی مےٚ چھُ کوٗشِش کَرٕنۍ یہِ گژھِ کانکرنٛٹ اَتھ چھُ ایکچُؤلی اِکوِلیٹرل ٹرٛینٛگل اِکوِلیٹرل ٹرٛینٛگلَس چھُ پرٛٮ۪تھ کانٛہہ سایڈ آسان برابر چھا ٹھیٖک وٕچھ سا گۄڈٕنیتھٕے بنیو 90 ییٚمہِ سایڈٕ تہِ بنیو 90 ییٚمہِ سایڈٕ تہِ بنیو 90 اینگل ایم از اِکول ٹُو اینگل ایم دۄشوے چھِ 90 چھا ٹھیٖک اگر دِمو نظر اے ایم چھُ دۄشوٕنی کامن اے ایم تہٕ اے ایم یہِ چھُ دۄشوٕنی کامن اگر دِمو نظر یہِ چھُ اِکوِلیٹرل ٹرٛینٛگل یِم دۄشوے سایڈ آسان برابر اے بی چھُ برابر اے سی یس تر فِکرِ کیٛازِ اِکوِلیٹرل ٹرٛینٛگل چھُ اَسہِ شاباش مےٚ دوٚپ ییٚلہِ تہِ 90 تیٚلہِ ٲسۍ زِ لیکھان باے آر ایچ ایس روٗل یا آر ایچ ایس کانکرنسی 90 اَسہِ بنیو دیر فور ٹرٛینٛگل کُس ٹرٛینٛگل اے ایم بی یہِ بنیو اَسہِ کانگرنٹ کتھ ٹرٛینٛگلس اے ایم سی یس یہِ کمہِ خٲطرٕ کوٚڑُتھ ژےٚ امہِ سۭتۍ درٛاو یہِ بی ایم تہٕ ایم سی برابر بی ایم درٛاو برابر ایم سی یس گوٚو کٲشِر پٲٹھۍ وَنہٕ بہٕ دٔیمِس حِصس منٛز یتھ بی سی یس گٔے برابر ٹُکرٕ یوٗتاہ بی ایم چھُ تیوٗتاہ چھُ ایم سی گوٚو امیُک مطلب گوٚو یہِ بی ایم یا ایم سی یہِ آسہِ اَمہِ ساروٕے ہاف اَتٮ۪تھ توٚر سیوٚد اَسہِ فِکرِ کیٛاہ توٚر اَسہِ فِکرِ یہِ بی ایم چھا ٹھیٖک یہِ چھُ برابر ایم سی یس کٲشِر پٲٹھۍ آسہِ بی سی یُک ہاف چھا ٹھیٖک وٕچھ تَتھ تھٲیِو تُہۍ وۄنۍ نظر أسۍ کیٛاہ کَرو وَلہٕ أسۍ لیکھو ییٚتٮ۪تھ چھُ ڈی ییٚکیٛاہ ڈی ایم کَڑٕ بہٕ وٕچھِ ڈی ایم کَتھ چھُ برابر بس پتہٕ کَرٕ بہٕ کوسچن بِسمہِ اللہ کٔرِتھ بہٕ وٕچھِ ییٚکیٛاہ ڈی ایم کَتھ چھُ برابر وَلہٕ دِمو نظر یہِ ڈی ایم کَتھ نیرِ برابر یہِ تھٲیزِ ہٮ۪س کہِ یِہوے یوت چھُ تۄہہِ کَڑُن پتہٕ کَرو أسۍ کوسچن ڈی ایم أسۍ لیکھو سورُے أسۍ لیکھو بی ایم أسۍ لیکھو اَمہِ بدلہٕ بی ایم مےٚ چھُ ڈی ایم کَڑُن مےٚ لیکھو سورُے بی ایم اَدٕ یِہن کَرس بہٕ ماینس کَرس بہٕ بی ڈی وٕچھ سا ڈی ایم کوٗتاہ نیرِ بی ایم چھِ اَسہِ پتہ یہِ چھُ ہاف بی ایم یہِ کوٚر اَسہِ وُنہِ سی پی سی ٹی سۭتۍ یہِ چھُ ہاف چھُ سا یاد گوٚو بہٕ لیکھٕ بی ایم بدلہٕ یہِ چھُ بی سی یُک ہاف ییٚکیٛاہ بی ڈی چھُ اورَے دِتھ یہِ چھُ گِونس منٛز دِتھ یہِ چھُ بی سی یُک 1/3 یہِ چھُ بی سی یُک 1/3 بہٕ وٕچھ کوٗتاہ نیرِ یہِ ڈی ایم یتھ نیرِ ایل سی ایم ڈفرنٹ دۄشوے بیٚیہِ گژھِ کراس یہِ بنہِ 3 BC minus 2 BC ییٚکیٛاہ درٛاو تۄہہِ ڈی ایمس تہِ آنسر کوٗتاہ 3 BC ین وسہِ 2 BC تۄہہِ تھٲیِو 1 BC 2 3 گوٚو 6 اکھ لگہِ یہِ آنسر اَسہِ ضوٚرتھ بیٚیہِ یُس یہِ ہاف وُنہِ اَسہِ تیار کوٚر یہِ لگہِ ضوٚرتھ بیٚیہِ یُس أمۍ دوٚپ بی ڈی چھُ 1/3 یِم 3 ویلیوٗ لگن اَسہِ ضوٚرتھ پکو أسۍ وۄنۍ کوسچنس کُن کوسچنس پکنہٕ برونٛٹھ نِمہٕ بہٕ گۄڈٕ أکیٛاہ یہِ ٹرٛینٛگل in right angle triangle أکیٛاہ یہِ ٹرٛینٛگل نِمہٕ بہٕ چھا ٹھیٖک کُس اے ایم بی ژٕ بہٕ مِٹاوو یورٕ حالس وۄنۍ چھنہٕ اَسہِ حالس یورٕچ ضوٚرتھ تہِ چھا ٹھیٖک یہِ چھُ رایٹ اینگل اتھ چلہِ باے پی جی ٹی یہِ گوٚو پی جی ٹی امیُک پی سُکیر پلس بی سُکیر یہِ گوٚو 90 امہِ سۭتۍ گوٚو ایچ یہِ گوٚو پرپنڈِکیوٗلر یہِ گوٚو بیس گوٚو ایچ بدلہٕ لیکھٕ بہٕ اے بی سُکیر کیٛازِ آنسر چھُ مےٚ دپان آ اے بی دِ سا کٔڑِتھ چھا ٹھیٖک پرپنڈِکیوٗلر گوٚو اے ایم سُکیر پکھ سا بی ایس گٔے بی ایم سُکیر چھا ٹھیٖک بہٕ کڑٕ اتہِ یہِ اے ایم کیٛازِ مےٚ چھُ وُن ٹرٛینٛگل نیُن یاد مےٚ چھُ وُن ٹرٛینٛگل أکیٛاہ یہِ نیُن أکیٛاہ یہِ بی ڈی ٹرٛینٛگل نیُن بہٕ تھاو اتٮ۪تھ یہِ اے ایم تیار کٔرِتھ بہٕ وٕچھِ اے ایم کتھ نیرِ برابر سُہ لگہِ مےٚ ہُتھ ٹرٛینٛگلس منٛز تہِ یہِ گوٚو ییٚتٮ۪تھ اے بی سُکیر یہِ تارن بہٕ کرن بہٕ ٹرانسپوز یہِ بنہِ بی ایم سُکیر تھٲیتن یہِ تہِ أتھی مےٚ تھوٚو سورُے کوسچن تیار کٔرِتھ مےٚ تھوٚو بی ڈی اوس اورٕ دِتھ بی ایم کوٚر مےٚ تیار بیٚیہِ کوٚر مےٚ ڈی ایم تیار بیٚیہِ نیوٗ مےٚ یتھ ٹرٛینٛگلس منٛز حالس یہِ اے بی کٔڑِتھ یتھ ٹرٛینٛگلس منٛز کٔرۍتو تُہۍ وۄنۍ ایپلاے پی جی ٹی
یہ تت آنسر سہ اٹ سیلف آس آنسر مگر گۄڈٕ چھِ یِم چیٖز کَرٕنۍ تیار نَمتہٕ سۭتۍ سۭتۍ گوٚو ہائپوٹنس بنہِ یِمہٕ این رائٹ اینگلڈ ٹرائنگل أکیٛاہ یہِ ٹرائنگل نِمہٕ بہٕ لاسٹس AMD تۄرا فِکرِ باے PGT اتھ کر بہٕ PGT اپلاے یہِ ویلیوٗ کوٚر مےٚ ہٕنٛدے خٲطرٕ تیار PGT گوٚو ییٚکہِ H square is equal to P square plus B square چھا ٹھیٖک H 90 امہِ سۭتۍ سۭتۍ گوٚو AD بالکل مےٚ ہیوٚتن آنسر گژھُن تیار AD بیٚیہِ گوٚو ییٚتٮ۪تھ AB مےٚ ییٚکیٛاہ تیار یہ گژھِ سورُے چھا ٹھیٖک پرپنڈِکیوٗلر بدل لیکھٕ بہٕ AM تمیُک ویلیوٗ چھُ مےٚ ہیٚرِ کَنۍ تھوٚمُت تیار یہ گوٚو AM سکویر بیسہِ بدل لیکھٕ بہٕ DM یا وارٕ وٕچھو یا AM یُس ژےٚ ییٚتٮ۪تھ درٛاوٕے تمیُک آنسر چھُ تیار تھوٚمُت DM یُس بنیو تمیُک آنسر تہِ چھُ ژےٚ تیار کوٚرمُت تَوَے چھُ گۄڈٕ یہِ حِصہٕ کَرُن یہِ کیٛاہ بنہِ یہِ بنہِ AD سکویر از equal to AM بدل لیکھٕ بہٕ ییٚکیٛاہ AB سکویر ماینس BM سکویر BM سکویر تُل سا DM سکویر بدل کیٛاہ لیکھٕ بہٕ BC by 6 یتھ بنہِ سکویر اتہِ گوٚو اَسہِ تیار BM مےٚ چھُ BM تہِ تھوٚمُت ییٚکیٛاہ تیار یُس مےٚ ٹرٛینگل بنوو کانگرنٹ تۄرا فِکرِ بہٕ دِمہٕ اتھ تہِ ویلیوٗ یہِ گوٚو AD سکویر از equal to یہِ بنیو AB سکویر BM بدل BM چھُ BC یُک مےٚ کوٚر وُنۍ یہِ ٹرٛینگل تہٕ یہِ ٹرٛینگل کانگرنٹ تتہِ درٛاو مےٚ BM برابر MCS گوٚو BM چھُ BC یُک ہاف کیٛازِ مےٚ چھُ کوٗشش کران یِم BC واتناونٕچ پلس یہ بنیو BC سکویر 6 زار گوٚو 36 یہ سکویر چھُ ہُتھ تہِ تہٕ یتھ تہِ یہ بنیو AD سکویر یہ بنیو AB سکویر چھا ٹھیٖک BC یُک سکویر گوٚو BC سکویر 2 یُک سکویر گوٚو 4 پلس BC سکویر باے 36 چھا ٹھیٖک اگر تُہۍ وٕچھِو اگر یژھِو یہِ 36 کِتھ پٲٹھۍ گژھِ غٲب سٲرسٕے کرو اِنٹو 36 سٲرسٕے کرو ملٹِپلاے ایٖچ ٹٔرٕم تمہِ سۭتۍ مۄکلہِ أکسٕے سٹیپس منٛز نتہٕ چھُ LCM مگر دۄن چھُ تیٚلہِ کرُن ملٹِپلاے ایٖچ ٹٔرٕم باے 36 تَمہِ سۭتۍ دِمہٕ ہا نظر یہِ چھُ AD سکویر شاباش یہِ چھُ AB سکویر یہ چھُ BC سکویر باے 4 یہ چھُ BC سکویر باے 36 دی ییٚمِس تہِ 36 دی ییٚمِس تہِ 36 امہِ سۭتۍ گژھِ تھوڑا سہوٗلیت یا کیٛاہ 36 یتھ گژھِ کینسلیشن 36 مۄکلیو 4 1 زار 4 9 زار ژےٚ بنیوے 36 AD سکویر ژےٚ بنیوے 36 AB سکویر بیٚیہِ بنیوے ژےٚ 9 BC سکویر بیٚیہِ بنیوے ژےٚ اکھ BC سکویر بہٕ کرٕ بیٛاکھ سٹیپ یہِ گوٚو 36 AD سکویر یہِ گوٚو 36 AB سکویر یہِ چھُ BC سکویر یہِ چھُ BC سکویر یہِ چھُ ماینس یہِ چھُ پلس نشان روز ییٚمہِ سُنٛد 9 وسہِ اکھ تتہِ ہُرے 8 BC سکویر مگر ژےٚ چھے پتہ یہِ چھُ اِکولیٹرل ٹرٛینگل BC چھُ پانہٕ برابر AC یس یوٗتاہ AB چھُ برابر تیوٗتاہ چھُ AC برابر تیوٗتاہ چھُ BC برابر کیٛازِ ABC is an یہِ چھُ اِکولیٹرل ٹرٛینگل بہٕ کیٛاہ لیکھٕ تیٚلہِ BC بدلہٕ AB سکویر یہِ بنیو 36 AD سکویر یہِ بنیو 36 AB سکویر یہِ بنیو 8 امہِ بدلہٕ لیکھٕ بہٕ AB سکویر چھا ٹھیٖک یہِ بنیو 36 AD سکویر 36 وٲتۍ 8 تتہِ ہُرن 28 AB سکویر اپور کرو کینسلیشن 4 9 زار 4 7 زار ژےٚ درٛاوٕے 9 AD سکویر 7 AB سکویر T اوس کڑُن گوٚو QET پھر سے بیٚیہِ تہِ وُنہِ تہِ اوس اِکولیٹرل ٹرٛینگل وۄنۍ تہِ اِکولیٹرل ٹرٛینگل چھا ٹھیٖک تو سا بہٕ ترٛاوٕ یِتھ پٲٹھۍ مےٚ وُنۍ ترٛوو یتھ یپٲرۍ پرپنڈِکیوٗلر بہٕ ترٛاوٕ بیٚیہِ تہِ پرپنڈِکیوٗلر یہِ چھا ٹھیٖک مگر بیٚیہِ تہِ کرٕ بہٕ گۄڈٕ یہِ ٹرٛینگل تہٕ یہِ ٹرٛینگل کانگرنٹ کیٛازِ مےٚ چھُ ییٚکیٛاہ یہِ تہٕ یہِ ضروٗرت اِن ٹرٛینگل AMB بیٚیہِ نِمہٕ بہٕ ٹرٛینگل AMC چھا ٹھیٖک وٕچھ تتھ تھٲیتو نظر ییٚتٮ۪تھ تہٕ ییٚتٮ۪تھ ہُمِس تہِ آسہِ M ییٚمِس تہِ آسہِ M90 یہِ ترٛوو مےٚ پرپنڈِکیوٗلر AM چھُ دۄشوٕنی کامن وُنہِ یہِ پٔتمِس ٹرٛینگلس منٛز ژےٚ کوٚرُتھ چھا ٹھیٖک
تل سا بیچ تہ پتہ اِکولیٹرل ٹرینگل یمیک اے بی برابر یعنی کس اے سی ایس کیازِ یہ ایکچولی اِکولیٹرل ٹرینگل یہ بنیو باے آر ایچ ایس رول اس بنیو یہ ٹرینگل اے ایم بی یہ بنیو اس کون گرنٹ کت اے ایم سی سہ کت لگ برابر تیل آسہِ بی ایم یہ آسہِ برابر کت ایم سی ایس ون تہ کوٚر یہوے دویمین صورتن منٛز دپو دپان یہ تہِ آسہِ برابر تیٚلہِ ونہٕ بہٕ بی ایم چھُ برابر ایم سی ایس یہ آسہِ بی سی یُک ہاف بس یہ لگہِ مےٚ ضروٗرت وٕچھتا وۄنۍ اَسہِ کیٛاہ چھُ کَرُن دپان تُہۍ ؤنِو سایڈُک 3 ٹایمز سایڈ سکیر چھُ برابر 4 ٹایمز آلٹِچوٗڈ سکیر بہٕ نِمن اکھا یِمو دۄیو منٛز دِمہٕ بہٕ اکھا چھا ٹھیٖک پتہٕ سا یہِ ٹرٛینگل نِمن بہٕ ان رایٹ اینگلڈ ٹرٛینگل اے ایم بی بہٕ چلاو پی جی ٹی باے پی جی ٹی یہ گوٚو پی جی ٹی پی سکیر پلس بی سکیر ایچ 90 سۭتۍ گوٚو ایچ یہ گوٚو پی یہ گوٚو بی چھا ٹھیٖک ایچ بدل یی اے بی سکیر پرپنڈیکیولر بدل یی اے ایم سکیر بیس بدل یی بی ایم سکیر مےٚ چھُ آلریڈی تھوٚمُت بی ایم گۄڈے تیار کٔرِتھ بہٕ لیکھٕ اے بی سکیر اے ایم سکیر ییٚمہِ بدل لیکھٕ بہٕ بی سی باے 2 ہول سکیر چھا ٹھیٖک یہ بنیو اے بی سکیر یہ بنیو اے ایم سکیر پلس یہ بنیو بی سی سکیر 2 2 زار گوٚو 4 بہٕ کرٕ سٲرسٕے ملٹِپلاے یہوے 4 چھا ٹھیٖک ملٹِپلاے ٹِپلاے ایچ ٹرم تمہِ سۭتۍ گژھِ سہل ایچ ٹرم باے 4 یہ اوس اے بی سکیر یہ اوس اے ایم سکیر یہ اوس بی سی سکیر باے 4 دی ییٚمِس تہِ 4 ییٚمِس تہِ 4 ییٚمِس تہِ 4 یہ بنیو 4 اے بی سکیر یہ بنیو 4 اے ایم سکیر ییٚمِس گوٚو یہ کینسل یہ روٗد بی سی سکیر اَسہِ چھُ اِکولیٹرل ٹرٛینگل چھِ سٲری آسان برابر اے بی چھُ برابر بی سی ایس بٹ اے بی چھُ برابر بی سی ایس کیازِ اے بی سی is an equilateral triangle بہٕ لیکھٕ بی سی بدلہٕ اے بی یہ گوٚو 4 اے بی سکیر 4 اے ایم سکیر ییٚمہِ بدلہٕ تہِ لیکھٕ بہٕ اے بی سکیر تارتن اے بی سکیر اپور اے بی سکیر یہ تارون اپور یہ بن مائنس اے بی سکیر 4 ٹائمز اے ایم سکیر یہوے اوس یہ آنسر کڑُن یہ گوٚو 4 ٹائمز اے ایم سکیر ژورن ول تہٕ اکھ تتہِ ہُریو 3 ٹائمز اے بی سکیر گوٚو یہ ہُریو 3 ٹائمز اے بی چھُ ایکچولی ٹرٛینگلُک سایڈ گوٚو 3 ٹائمز سایڈ سکیر یہ گوٚو 4 اے ایم چھُ اِکولیٹرل ٹرٛینگلُک ایکچولی آلٹِچوٗڈ یہ گوٚو آلٹِچوٗڈ سکیر کیو ای ڈی ٹرٛینگل دپان تُہۍ کٔرِو پروٗ ییٚتٮ۪تھ چھُ 90 ڈگری سیوٚد کنورس أسۍ وٕچھو اگر یتھ پی جی ٹی چلیو تیٚلہِ چھُ 90 چھا ٹھیٖک بنیم ان ٹرٛینگل کُس اے بی سی وۄنۍ چھنہٕ مےٚ پتہٕے چھُ رایٹ اینگل بہٕ کرٕ ایپلاے بہٕ وٕچھِ ایچ سکیر نیرِ پی سکیر پلس بی سکیرس برابر وۄنۍ چھنہٕ مےٚ پتہٕے چھا ٹھیٖک پاک سا یہِ تھاوون أسۍ حالس امیجن کٔرِتھ ایچ یہ تھاوون پی یہ تھاوون بی وۄنۍ چھنہٕ اَسہِ پتہ یہِ چھُ 90 اَسہِ کوٚر حالس پاک سا ایچ بدل لیکھٕ بہٕ 12 سکیر وۄنۍ چھنہٕ مےٚ پتہٕے برابر نیرِ پی بدل لیکھٕ بہٕ 6 √3 سکیر چھا ٹھیٖک ییٚمہِ بدلہٕ لیکھٕ بہٕ 6 سکیر یہ گوٚو 144 وۄنۍ چھنہٕ مےٚ پتہٕے برابر نیرِ کیازِ مےٚ چھنہٕ پتہٕے رایٹ اینگل ٹرٛینگل چھا 6 6 زار گوٚو 36 انٹو 3 گوٚو 108 6 6 زار گوٚو 36 یہ گوٚو 144 یہ تہِ بنیو 144 گوٚو برابر درٛایہِ گوٚو ژےٚ درٛاوٕے لیفٹ ہینڈ سایڈ برابر رایٹ ہینڈ سایڈس مطلب گوٚو ژےٚ درٛاوٕے ایچ سکیر برابر پی سکیر پلس بی سکیرس ترا فکرِ اٹ از کنورس آف پایتھاگورس theorem it is converse of Pythagoras theorem ترا فکرِ مطلب گوٚو تیٚلہِ چھُ اوسمُت اے بی سی is a right یہ چھُ اوسمُت ایکچولی رایٹ اینگل ٹرٛینگل therefore تیٚلہِ چھُ اوسمُت اینگل بی برابر 90 تی اوس اَسہِ پروٗو کرُن بی چھا 90 ڈگری
دِمہوس تۄہہِ لاسٹ کوسچن امہِ سۭتۍ مۄکلیو تۄہہِ سورُے سِملر ٹرٛینٛگل. This was the last question of similar triangles.